السلام علیکم دوستو، یتھ ویڈیوس منٛز کرو أسۍ أکِس لڑکی متعلق کتھ۔ سانہِ ڈِسِجن نِمُت، مےٚ آو نہٕ اتھ کٕہٕنۍ تہِ فورس کرنہٕ، کٕہٕنۍ تہِ دباو آو نہٕ۔ ییٚمِس زن ناو چھُ نیہا رینا، یہِ چھِ اکھ ہندو لڑکی ٲسمٕژ۔ یہِ چھِ پُلوامہِ اندر أکِس لڑکس سۭتۍ کران خانٛدر دوستو، تمہِ پتہٕ کران اسلام قبوٗل۔ آز چھِ یِمن 3 رٮ۪تھ گٔمٕتۍ خانٛدرس دوستو، أہنٛدۍ گرِکۍ چھِ کران أمِس رِکویسٹ کہِ ژٕ یہِ سا واپس، ژٕ ہسا آیکھ پھساونہٕ۔ لیکن یہِ لڑکی چھِ پتہٕ اکھ ویڈیو کران آز اپلوڈ، تتھ منٛز کیٛاہ چھِ یہِ گرِکٮ۪ن ونان۔ گۄڈٕ ترٛٲیِو یتھ ویڈیو کلپ پٮ۪ٹھ نظر، تُہۍ وٕچھِو اتھ منٛز کیٛاہ چھِ یہِ لڑکی ونان، تمہِ پتہٕ کرو اتھ پٮ۪ٹھ أسۍ مزید کتھ۔ نیہا رینا، مےٚ چھُ آز برونٛٹھ 3 رٮ۪تھ خانٛدر کوٚرمُت سجاد احمد میٖر، یُس روزن وول چھُ لوٗسوٕنی پُلوامہ۔ بہٕ تہِ چھَس پانہٕ روزان لوٗسوٕنی پُلوامہ۔ مےٚ چھُ یہِ بَڑٕ ہوش ہوا سان پننہِ مرضی سان یہِ ڈِسِجن نِمُت۔ مےٚ آو نہٕ اَتھ کٕہٕنۍ تہِ فورس کرنہٕ، کٕہٕنۍ تہِ دباو آو نہٕ مےٚ کرنہٕ۔ اَتھ منٛز چھَس بہٕ واریاہ زیادٕ خۄش، مےٚ چھِ پنٕنۍ خوشی اَتھ منٛز۔ بیٚیہِ چھَس نہٕ بہٕ لۄکٕٹ بٔچی کِہیٖنۍ نہٕ، بہٕ چھَس 30۔ بہٕ چھَس نہٕ ماینر کینٛہہ، بہٕ چھَس میجر۔ بہٕ ہٮ۪کہٕ پنُن ڈِسِجن آرام۔ نمسکار، مےٚ چھُ ناو اشوک کمار رینا، بہٕ چھُس لوٗسے روزان، ڈسٹرکٹ پُلوامہ۔ بہٕ چھُس کورِ وول، مےٚ چھِ ترٛےٚ کورِ۔ مےٚ چھُ أمِس کورِ ناو نیہا رینا، یۄس زن ورگلاونہٕ آیہِ۔ مےٚ چھُنہٕ سمجھٕے یِوان کہِ مطلب یہِ کِتھ پٲٹھۍ آیہِ ورگلاونہٕ، أمِس سۭتۍ کیٛاہ جادوٗ آو کرنہٕ، مےٚ چھُنہٕ سمجھ یِوان کِہیٖنۍ۔ سُہ چھُ لڑکہٕ روزان ییٚتی گامس منٛز، تٔمِس چھُ سجاد احمد میٖر ناو۔ مےٚ چھُ سمجھ یِوان کہِ یہِ ورگلاونہٕ کِتھ پٲٹھۍ آیہِ۔ بہٕ چھُس پننہِ کمیونٹی، ہندو کمیونٹی، پننہِ مُسلمان برادری زارٕ پار کران، ہلم دٲرِتھ کران زارٕ پار، ہلم دٲرِتھ کران زارٕ پار، مےٚ سۭتۍ کٔرۍتو انصاف، مےٚ سۭتۍ کٔرۍتو انصاف، مےٚ کٔرۍتو مدد، مےٚ ییٖتو برونٛٹھ کُن، مےٚ کٔرۍتو وٕنکیٚس مدد کہِ أسۍ چھِ مُسافِر، أسۍ چھِ مُسافِر، أسۍ چھِ پتھرِ پیٚمٕتۍ۔ بیٚیہِ چھُس بہٕ ایڈمنسٹریشنس، لیفٹیننٹ گورنر منوج سنہا صٲبس، چیف منسٹر عمر عبداللہ صٲبس، مولوی عمر۔ وٕچھِو تُہۍ ویڈیو کلپ، اتھ منٛز کیٛاہ چھِ أہنٛدۍ گرِکۍ ونان أمِس، اتھ منٛز کیٛاہ چھِ یہِ لڑکی ونان۔ یہِ چھِ ونان کہِ بہٕ نہ سا چھَس نہٕ لۄکٕٹ کینٛہہ، بہٕ ہسا چھَس بٔڑ، مےٚ چھِ پَیی کہِ مےٚ کیٛاہ چھُ پننہِ زندگی منٛز کرُن، تہٕ مےٚ نیوٗ غلط ڈِسِجن کِنہٕ صحیح ڈِسِجن، سُہ چھُ مےٚ تام، کیونکہِ بہٕ چھَس نہٕ وۄنۍ لۄکٕٹ کینٛہہ، بہٕ چھَس واریاہ بٔڑ گٔمٕژ۔ انسان ییٚلہِ بوٚڑ چھُ گژھان، تٔمِس چھُ پتہٕ پانس تام آسان کہِ سُہ کیٛاہ کرِ، تٔمِس کیٛاہ چھُ صحیح باسان، کیٛاہ چھُ غلط۔ تٔمِس ہٮ۪کو نہٕ أسۍ فورس کٔرِتھ کِہیٖنۍ کہِ نہ، ژٕ چھَکھ کران غلط، ژٕ چھُکھ کران ہُہ، نہ، یہِ چھُ أمِس پانس تام کہِ أمِس کیٛاہ چھُ باسان صحیح۔ أمِس باسیو کہِ بہٕ ہسا کرٕ اسلام قبوٗل، بہٕ ہسا کرٕ أمِس لڑکس سۭتۍ خانٛدر۔ أمۍ کوٚر۔ باقٕے تُہُنٛد کیٛاہ چھُ أمِس مُتعلِق وَنُن، کومنٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ باقٕے مِلو نٔیِس ویڈیوَس منٛز، توٚتَس تام دِیِو اِجازت۔ اللہ حافظ۔